ییل تۄہہِ بہٕ وَنہٕ ییٚمۍ لٔڑکَن کیٛاہ چھُ کوٚرمُت ییٚمۍ تُہۍ گٔژھِو سٮ۪ٹھاہ حٲران تُہۍ وٕچھِو وقت کوٚت ووت یُس تۄہہِ یہِ نفر چھُ وۄنۍ یَتھ فوٹوگرافس منٛز وٕچھان أمۍ کوٚر سُہ کانٛڈ اللہ تعالیٰ کٔرِن رحم أمۍ لُٹوو أکِس بُزرگ سٕنٛز زندگی ہٕنٛز سٲرٕے کمٲیی وۄنۍ دٔپِو تُہۍ کِتھ پٲٹھۍ بہٕ وَنو تۄہہِ برونٛٹھ کُن آرام سان یہِ چھُ بُزرگ اکھ اوسمُت یہِ چھُ ووتمُت گامہٕ پٮ۪ٹھ حظ شہر أمِس چھُ اوسمُت خبرِ وَسُن ہاسپِٹل أمۍ چھِ کٔرمٕژ کٲم أمۍ بُزرگن یہِ چھُ ووتمُت ہاسپِٹل تہٕ یُتھُے یہِ ہاسپِٹل چھُ درٛامُت أمِس چھِ ٲسمٕژ وۄنۍ گاڑِ کِراے کَڑٕنۍ أمِس چھِنہٕ چندس منٛز پونٛسہٕ ٲسۍ مٕتۍ کِہینۍ أمِس چھِ ٲسمٕژ گاڑِ کِراے حظ ضوٚرتھ وۄنۍ أمۍ بُزرگن چھِ کٔرمٕژ کٲم أمۍ بُزرگن یہِ وُمرِ اوس زیوٗنمُت سُہ اوس تھوٚمُت أمۍ اتھ اٮ۪کاونٹس منٛز تہٕ یُس أمِس اتھ اٮ۪کاونٹس منٛز اوسُم تھوٚمُت سورُے مٔزوٗرۍ کٔرمٕژ ٲس أمۍ بُزرگن پتہٕ اوسُن زندگی ہٕنٛز جمع پوٗنجی ٲسٕن تھٲومٕژ أتھۍ اٮ۪کاونٹس منٛز سُہ اٮ۪ماوُنٛٹ اوس لچھ رۄپیہِ سُہ تتھ اٮ۪کاونٹس منٛز اوس لچھ رۄپیہِ حظ ٹوٹل تہٕ أمۍ بُزرگن کٔر کٲم أمۍ ییٚلہِ چندس منٛز اتھ ترٛوو أمِس اوس کِراے گرٕ خٲطرٕ ضوٚرتھ کِراے ٲس نہٕ أمِس کِہینۍ وۄنۍ چھُ اوسمُت أمِس بُزرگس اے ٹی ایم تہٕ أمۍ بُزرگن چھِ کٔرمٕژ کٲم یہِ چھُ گوٚمُت أکِس اے ٹی ایمس پٮ۪ٹھ سرینگرس منٛز تہٕ اے ٹی ایم گاڑ چھِنہٕ اتٮ۪تھ اوسمُت کِہینۍ نہٕ اتھ اے ٹی ایمس اندر چھِ آلریڈی اکھ لڑکہٕ اوسمُت یُس تۄہہِ بہٕ ہاوان چھُسو یہِ آٹو ڈرایور ییٚمِس چھُ آٹو تہِ بہٕ ہاوو تۄہہِ أمۍ سُنٛد سی سی ٹی وی فُٹیج تہِ تہٕ یہِ ویٖڈیو چھُ کرُن زیادٕ کھۄتہٕ زیادٕ شیر مہربٲنی کٔرِتھ تہٕ یُتھُے یہِ بُزرگ اتھ اے ٹی ایمس منٛز ژاو امہِ پتہٕ چھُ کران یہِ کٲم یہِ شخص یہِ چھُ أمِس بُزرگس بُزرگ چھِ أمِس ونان أمِس شخصس دپان چھُس گوٚبرا مےٚ چھِ کِراے کڑٕنۍ مہربٲنی کٔرِتھ مےٚ چھُنہٕ تگان اے ٹی ایم چلاوُن کِہینۍ مےٚ دِتو ییٚمہِ اے ٹی ایم منٛز رۄپیہِ ساس کٔڑِتھ یہِ شخص چھُ کران کٲم یہِ شخص چھُ أمِس بُزرگ سُنٛد اے ٹی ایم رٹان پتہٕ چھِ بدلاوان پنٕنِس اے ٹی ایمس سۭتۍ یا کٔمۍ سُنٛد اے ٹی ایم سُہ چھُنہٕ پتہ کینٛہہ یہِ چھُ بدلاوان یہِ اے ٹی ایم یہِ چھُ أمِس بُزرگس ونان دپان چھُس چون اے ٹی ایم چھُے بُلاک گوٚمُت ژٕ کر کٲم اکھ ژٕ گژھ بینٛکس پٮ۪ٹھ یہِ اے ٹی ایم کھُلاناو امہِ دۄہ چھُ اوسمُت آتھوار یہِ بُزرگ کپٲرۍ گژھِ ہا اور تہٕ کینٛہہ ٹایم چھُ گژھان یُس یہِ شخص چھُ یُس تۄہہِ یتھ فوٹوگرافس منٛز چھُ وٕچھان یہِ آٹو وول چھا کیاہ چھا یہِ چھُ کران کٲم یہِ چھُ أتی کڑان امہِ اے ٹی ایمس گۄڈٕ 40,000 رۄپیہِ أمِس بُزرگ سٕنٛدِ اٮ۪کاونٹ منٛز یُس تٔمۍ زندگی بھر زیوٗنمُت اوس موٚزوٗرۍ کٔرِتھ یُس تٔمۍ اٮ۪کاونٹس منٛز اوس تھوٚمُت أمۍ کٔڑ أتی 40,000 امہِ پتہٕ چھُ یہِ نفر کٲم کران یہِ چھُ گژھان أکِس پیٹرول پمپس پٮ۪ٹھ تیٚتھ چھُ کران یہِ سُوایپ کارڈ کران سُوایپ ژھٕنان أمۍ سٕنٛدِ اٮ۪کاونٹ منٛز لچھ رۄپیہِ ختم کٔرِتھ نِوان کٔڑِتھ أمۍ سٕنٛدِ اٮ۪کاونٹ منٛز لچھ رۄپیہِ تہٕ ہُہ بُزرگ چھُ گژھان بیٚکہِ دۄہ کیُتھ اے ٹی ایمس بینٛکس پٮ۪ٹھ دپان چھُ کہِ مےٚ حظ چھُ یہِ اے ٹی ایم کارڈ بُلاک گوٚمُت تہٕ مہربٲنی کٔرِتھ یَتھ دِتو نظر تہٕ تِم چھِ تٔمِس تورٕ وَنان بینٛک وٲلۍ دَپان چھُس یُس ژےٚ اے ٹی ایم کارڈ چھی سُہ چھُ ٹھیٖک یُس یَتھ اٮ۪کاونٹس سۭتۍ چھُ سُہ چھُ ایٚکٹِو سُہ اے ٹی ایم کارڈ ژےٚ چھِ راتھ کٔڑمٕتۍ اٮ۪کاونٹہٕ منٛز سٲری پونٛسہٕ یُتھُے تٔمۍ بُزرگن بوٗز سُہ بِچار پیوٚو تٔتی پتھر کیازِکہِ تٔمِس ٲس زندگی بھر ہِنٛز کمٲے سُہ بِچار پیوٚو تٔتی پتھر تہٕ تَنہٕ پٮ۪ٹھ چھُنہٕ تٔمِس بِچارَس ہیسا ہوشا کِہینۍ وۄنۍ ووت اَسہِ نِش یہِ فوٹوگراف تہٕ بیٚیہِ سی سی ٹی وی فُٹیج سُہ وٕچھِو تُہۍ برونٛٹھ کُن یَتھ ویٖڈیوَس منٛز یہِ چھُ سایبر پُلیٖس کران اِلتِجا تمام کٔشیٖر ہِنٛدٮ۪ن لُکن کہِ یہِ شخص اگر تۄہہِ کُنہِ جایہِ نظرِ گوٚو یہِ کٔرِو آیڈینٹِفاے سایبر پُلیٖسُک نمبر چھُ کمنٹ سیکشنس منٛز ترٲیِتھ تہٕ تِمن سۭتۍ کٔرِو تُہۍ کانٹیکٹ اگر تۄہہِ یہِ کُنہِ جایہِ نظرِ گوٚو یہِ شخص سایبر پُلیٖسس کٔرِو کانٹیکٹ کیازِکہِ أمۍ لُٹوو أکِس بُزرگ سٕنٛز زندگی ہٕنٛز پوٗرٕ کمٲے اکھ موٚزوٗر شخص کٔرِو تُہۍ پانے غور بیٚیہِ سُہ بُزرگ آسُن ییٚمۍ سوٗنٛچمُت اوس کہِ یہِ لگہِ مےٚ پتھ کُن یہِ لگہِ مےٚ بُزرگی منٛز یہِ پونٛسہٕ أمۍ شخصن نیوٗ سُہ لوٗٹِتھ بہٕ ہاوو تۄہہِ أمۍ سٕنٛز سی سی ٹی وی فُٹیج برونٛٹھ کُن یتھ ویٖڈیوس منٛز بیٚیہِ چھُس بہٕ تمام لُکن کران گُزٲرِش کہِ یہِ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیر تاکہِ یہِ شخص گوٚژھ جلد از جلد رٹنہٕ یُن تہٕ أمِس بُزرگس گوٚژھ یہِ پنُن پونٛسہٕ انُن فٹوفٹ واپس کرُن پتہٕ یِم پونٛسہٕ السلام علیکم ییٚمہِ آٹو منٛز یہِ بۄن ووٚتھ یہِ چھُنہٕ أمۍ سُنٛد آٹو کینٛہہ یہِ چھِ سوٲرۍ اتھ منٛز یہِ چھُ اتھ منٛز اوسمُت ٹریول کران آٹو چھُنہٕ أمۍ سُنٛد کینٛہہ مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرۍ تو زیادٕ کھۄتہٕ زیادٕ شیر